السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ مےٚ واریاہ کٲم گَرِ۔ گۄڈٕنٮ۪تھ رَنہٕ بہٕ یَپٲرۍ کِنۍ کۄکُر۔ یہِ چھُ مےٚ کۄکُر اَصٕل پٲٹھۍ چھٔلِتھ چھٔکِتھ ترٛوومُت۔ وۄنۍ ترٛاوٕ یہِ لیٚجہِ منٛز، ترٛاوَس آب، بیٚیہِ رَنو مُج گَرِکٮ۪ن خٲطرٕ۔ کھانٛچہِ مُج چھِ واریاہ اَصٕل گژھان۔ کۄکرَس ترٛاوٕ بہٕ تٔلِتھ گَنٛڈٕ آز گٔہِتھ۔ تِتھ پٲٹھۍ چھُ واریاہ زیادٕ کۄکُر ٹیسٹی گژھان۔ سُہ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ، کۄکُر کوٗتاہ اَصٕل گژھِ، ٹیسٹ کوٗتاہ آسہِ تَتھ تہٕ کَلَر کوٗتاہ اَصٕل یی تَتھ۔ وۄنۍ ترٛوو مےٚ یہِ سورُے کۄکُر یَپٲرۍ کِنۍ لیٚجہِ منٛز۔ اَتھ منٛز ترٛاوٕ بہٕ آب کِلوٗ کھنٛڈ۔ یہِ آب چھُنہٕ مےٚ اَتھ پَتہٕ سورُے ضوٚرَتھ کینٛہہ، رَس چھُنہٕ مےٚ ضوٚرَتھ اَتھ کینٛہہ۔ اَتھ دِمہٕ لیٚدرِ بۄہہ ییٖژ اَتھ منٛز، نوٗن تہٕ لیٚدٕر ترٛاووس، بیٚیہِ ترٛاووس رۄہن رَژھا اَکھ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز نُنہٕ چمچہٕ اَکھ زٕ، بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ 1.5 چمچہٕ۔ پَتہٕ چھِ اَتھ گرٛٮ۪کہٕ پانٛژھ شےٚ کھالنہِ۔ کَمی رَس لوٚگ مےٚ اَتھ، یہِ آب چھُنہٕ مےٚ ضوٚرَتھ، یہِ شیرو پَتہٕ ترٛٲیِتھٕے اَتھ۔ بیٚیہِ ترٛاوَس رُہن چمچہٕ اَکھ۔ رُہن چھُ مےٚ پیٖسِتھ تھوٚومُت۔ وۄنۍ تھاوَس ڈَکَن پٮ۪ٹھ تہٕ دِمَس نُنہٕ بۄہ۔ وۄنۍ لوٚگ اَتھ بۄہ تہٕ یہِ آب شیرو اَمہِ منٛز کٔڑِتھ۔ یِم کۄکَر لِش کَڑو اَمہِ منٛز نٮ۪بَر، شیرو تٔلِتھ۔ ییٖتِس ٹایمَس تھوٚو مےٚ یَپٲرۍ کِنۍ پرٛٮ۪شَر کُکرَس منٛز مےٚ تیٖل لٲگِتھ۔ اَتھ منٛز رَنو گۄڈٕ یہِ مُجہِ، کھانٛچہِ مُج۔ یِم چھِ واریاہ اَصٕل ٹیسٹی گژھان، اگر أسۍ یِم کھانٛچہِ رَنو، دٔگِتھ نہٕ کینٛہہ، نیٚمہِ منٛز، تیٚلہِ چھِ یِم زیادٕ اَصٕل گژھان۔ یِم چھِ باسان گاڈٕ مُجہِ، یِتھ پٲٹھۍ أسۍ گاڈَن پٮ۪ٹھ چھِ مُجہِ ترٛاوان، سُے ٹیسٹ چھِ یِمَن مُجَن گژھان پَتہٕ یِتھ پٲٹھۍ رٔنِتھ، اگر أسۍ یِم کھانٛچو رَنو۔ أسۍ چھِ ہُتھ پٲٹھۍ تہِ ہٮ۪کان مُجہِ رٔنِتھ، گۄڈٕ چھِ أسۍ چھَلان چھۄکان اَصٕل پٲٹھۍ، پَتہٕ چھِ نیٚمہِ منٛز دَگان، پَتہٕ چھِ تَلان۔ تِم چھِ زیادٕ خۄشِک گژھان تِتھ پٲٹھۍ، تَمہِ کھۄتہٕ زیادٕ ٹیسٹ چھِ گژھان یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ رٔنۍزیو تُہۍ مُجہِ اَکہِ لَٹہِ گَرِ، پَتہٕ وٕچھزیو یِتھَے پٲٹھۍ کوٗتاہ چھُ مَزٕ لَگان کِنہٕ ہُتھ پٲٹھۍ چھُ مَزٕ لَگان، زیادٕ پَہَن چھُ یِتھَے پٲٹھۍ مَزٕ لَگان۔ وۄنۍ گوٚو تیٖل اَصٕل پٲٹھۍ گرم، اَتھ منٛز ترٛاوو گَنٛڈٕ اوٚڑ، مُجہِ ترٛاوو أتھۍ منٛز تٔلِتھ۔ تیٖل تہِ آو، گَنٛڈٕ گوٚو اَصٕل وۄزُل، اَتھ منٛز ترٛاوو یِم مُجہِ۔ 10-15 مِنٹَن خٲطرٕ دیُت مےٚ اَتھ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ ترٛاوَس مصالہٕ۔ گۄڈٕنٮ۪تھٕے ترٛاوَس لیٚدرِ چمچہٕ اَکھ ڈۄڈ۔ مرژٕوانٛگُن گژھِ کَمٕے سِنِس ترٛاوُن، لیٚدٕر گژھِ تھوڑا زیادَے پَہنَس ترٛاوُن، بیٚیہِ تیٖل، أتۍ چھِ سِنِس واریاہ اَصٕل ٹیسٹ یِوان۔ بیٚیہِ ترٛاوَس مرژٕوانٛگَن چمچہٕ اَکھ زٕ۔ أسۍ یِتھ پٲٹھۍ گاڈٕ مُجہِ چھِ رَنان، یِم چھِ تِتھَے پٲٹھۍ رَننہِ۔ مرژٕوانٛگُن ترٛاوَس تھوڑا بہت زیادَے پَہنَس، نَتہٕ گژھن مرژٕوانٛگَن کَم ترٛاوٕنۍ تہٕ، مگر اَتھ منٛز گژھِ مرژٕوانٛگُن یُن تھوڑا زیادَے یوٗز کَرنہٕ، یِم گژھن وۄزجہِ مُجہِ گژھنہِ۔ وۄنۍ تھاوَکھ ڈَکَن پٮ۪ٹھ، دِمَکھ 10-15 مِنٹَن خٲطرٕ بیٚیہِ تٔلیُن۔ وۄنۍ لوٚگ یِمَن تٔلیُن تہِ اَصٕل، کَمٕے ترٛاوَکھ آب، پاو کھنٛڈ، زیادٕ نہٕ کینٛہہ، آب گِلاس ترٛاوَکھ منٛز، یَتھ منٛز اَتھ پاکھ لَگہِ۔ مُجہِ تہِ تھایہِ مےٚ سایڈَس کُن رٔنِتھ۔ وۄنۍ ترٛوو مےٚ یَپٲرۍ کَرایہِ منٛز تیٖل، اَتھ منٛز کَرو کۄکُر فرٛاے۔ گۄڈٕنٮ۪تھٕے کَرو أسۍ اَتھ منٛز گَنٛڈٕ فرٛاے۔ گَنٛڈٕ چھِ مےٚ تھٲمٕتۍ نِکرٲیِتھ، چھٔلِتھ چھٔکِتھ چھانہِ منٛز، یِمَن چھُ آب درٛامُت سورُے نٮ۪بَر۔ یِم تَلو أتھۍ منٛز یِم گَنٛڈٕ، پَتہٕ کَڑو یِم گَنٛڈٕ گرٛینٛڈرَس تٔلِتھ۔ تِتھ پٲٹھۍ چھُ کۄکُر واریاہ زیادٕ ٹیسٹی گژھان۔ گَنٛڈٕ تہِ لٔگۍ تَلنہٕ یِنۍ، اَتھ لَگہِ کَمٕے۔ یَپٲرۍ تھوٚو مےٚ یہِ کۄکُر پلیٹَس منٛز کٔڑِتھ، اَتھ درٛاو آب سورُے نٮ۪بَر، پَتہٕ چھِ گژھان یِم سَہَل تَلٕنۍ، پَتہٕ چھِنہٕ اَتھ چھِکہٕ وۄتھان زیادٕ کینٛہہ۔ اس لیے گژھِ کوٗشِش کَرُن، کۄکُر گژھِ گۄڈٕنٮ۪تھٕے تھاوُن نٮ۪بَر کُن پلیٹَس منٛز کٔڑِتھ یا کُنہِ تہِ بانَس منٛز، یُتھ اَتھ رَس آسہِ سورُے نٮ۪بَر نیران۔ وۄنۍ گٔے یَپٲرۍ کِنۍ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، یِم تہِ تھاوو الگ پلیٹَس منٛز کٔڑِتھ، پَتہٕ تھاوو تھوڑا شیرِتھ۔ وۄنۍ کٔڑۍ مےٚ یِم منٛز یِم گَنٛڈٕ نٮ۪بَر، ترٛاوو یَتھ پلیٹَس منٛز۔ پَتہٕ چھِ یہِ تھاوُن ٹھنٛڈی منٛز، ییٚتٮ۪تھ ہوا آسہِ۔ یِم گَنٛڈٕ گژھن کرٛسپی گژھٕنۍ، پَتہٕ چھِ یِم کَڑٕنۍ گرٛینٛڈرَس۔ پلیٹ تھوٚو مےٚ سایڈَس کُن، یَتھ منٛز تَلو یِتھَے پٲٹھۍ کۄکُر۔ یِتھ پٲٹھۍ بہٕ آز کۄکُر رَنہٕ، تِتھَے پٲٹھۍ اگر تُہۍ تہِ رٔنِو گَرِ، پَتہٕ وٕچھِو تُہۍ اَتھ کۄکرَس کوٗتاہ ٹیسٹ چھُ اَصٕل گژھان۔ آستہٕ آستہٕ کٔرِتھ چھِ ترٛاوُن اَتھ منٛز، پٮ۪ٹھٕ تھاوَس پَتہٕ ڈَکَن، یُتھ نہٕ چھِکہٕ نٮ۪بَر نیرَن کینٛہہ۔ آب چھُ اَتہِ گۄڈٕنٮ۪تھٕے پُشپیومُت، توپَتہٕ تہِ گژھِ ڈَکَن تھاوُن پٮ۪ٹھ۔ وۄنۍ دِمو یَتھ کۄکرَس بیٚکہِ سایڈٕ پھیُر، اَکہِ سایڈٕ لوٚگ یہِ تھوڑا بہت تَلنہٕ یُن۔ یہِ گژھِ وۄزجارَس پٮ۪ٹھ گژھُن۔ یوٗتاہ کۄکُر تٔلِتھ اَصٕل آسہِ، تیوٗتاہ چھُ اَتھ ٹیسٹ تہِ اَصٕل گژھان۔ وۄنۍ دیُت مےٚ یَتھ کۄکرَس بیٚکہِ سایڈٕ تہِ پھیُر۔ یہِ گژھِ اَصٕل پٲٹھۍ فرٛاے، ٹھانٛڈ تھاووس پٮ۪ٹھ۔ یَپٲرۍ کِنۍ چھُ تھوٚمُت مےٚ یَتھ پلیٹَس منٛز مصالہٕ، چِکَن مصالہ، بیٚیہِ چھُ بٲدیان پاوڈَر، بیٚیہِ چھِ یہِ میتھ، بیٚیہِ چھِ یہِ گرم مصالہ، بیٚیہِ دالچیٖن پھٔلۍ اَکھ زٕ تہٕ ٲلہٕ پھٔلۍ اَکھ زٕ، یِم ترٛاوو پَتہٕ تیٖلسٕے منٛز۔ یَپٲرۍ کِنۍ آسَن گَنٛڈٕ تہِ گٔمٕتۍ اَصٕل ترٛوٚش، گۄڈٕ دِموکھ نظر۔ گَنٛڈٕ تہِ چھِ اَصٕل ترٛوٚش گٔمٕتۍ، یَپٲرۍ کِنۍ ترٛاوو یِم گرٛینڈرَس منٛز۔ ییٖتِس ٹایمَس یہِ کۄکُر تہِ اَصٕل پٲٹھۍ تَلنہٕ، تیٖتِس ٹایمَس تھاوو أسۍ گَنٛڈٕ کٔڑِتھ گرٛینڈرَس۔ برٛونٛہہ ٲسۍ نیمہِ منٛز دَگان، آز چھِ وۄنۍ گرٛینڈرَس کَڑان۔ نیمہِ منٛز یہِ گَنٛڈٕ تہِ ٲسۍ اَصٕل گژھان، یِتھَے پٲٹھۍ ٲسۍ نیمہِ منٛز ترٛاوان، پَتہٕ ٲسۍ دَگان، پَتہٕ ٲسۍ ترٛاوان رَس چونٛچہِ کھنٛڈ تَتھ منٛز، اَتہِ اوس سُہ تھوڑا زٔہیُل گژھان۔ تَمہِ پَتہٕ ٲسۍ سِنِس منٛز ترٛاوان، سُہ گَنٛڈٕ اوس واریاہ اَصٕل گژھان۔ یَپٲرۍ کِنۍ لوٚگ کۄکُر تہِ اَصٕل فرٛاے گژھنہِ۔ وۄنۍ لَگنَس 5-6 مِنَٹ بیٚیہِ تہٕ کَڑو پَتہٕ اَمہِ منٛز نٮ۪بَر۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن، شِیَر روٗزِو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان؟ کمنٹَس منٛز گژھِ پَنُن ناو، پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنُن۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کَم چھِ وٕچھان، کوٚت چھُ واتان۔ ماشاء اللہ، وۄنۍ گوٚو یَپٲرۍ کِنۍ کۄکُر تہِ اَصٕل پٲٹھۍ فرٛاے، کَڑو أتھۍ پلیٹَس منٛز نٮ۪بَر، یَتھ منٛز مےٚ گَنٛڈٕ ٲسۍ تھٲیمٕتۍ۔ اَتھ چھُ تیٖل لٲرتھٕے تہٕ أتھۍ منٛز تھاوو یہِ کۄکُر تہِ۔ ماشاء اللہ، واریاہ اَصٕل گوٚو یہِ۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ اَتھ کوٗتاہ کَلَر یی اَصٕل تہٕ یہِ کوٗتاہ آسہِ اَصٕل آمُت رَننہٕ۔ وۄنۍ کوٚڑ مےٚ سورُے کۄکُر اَمہِ منٛز نٮ۪بَر، یُس باقٕے نیٚکچَن چھِ، سُہ تہِ یِتھَے پٲٹھۍ تَلو أتھۍ کَرایہِ منٛز۔ وۄنۍ کوٚر مےٚ فرٛاے اَمیُک نیٚکچَن تہِ، یَتھ منٛز تھوٚو مےٚ اوٚڑ تیٖل، اوٚڑ تیٖل کوٚڑ مےٚ نٮ۪بَر، اَتھ منٛز ترٛاوو یہِ مصالہٕ۔ مصالَس دِمو تھوڑا بہت پھیُر۔ مصالہٕ گژھِ تیٖلسٕے منٛز ترٛاوُن، أتۍ چھِ سِنِس اَصٕل لَذت گژھان۔ وۄنۍ دیُت مےٚ اَتھ مصالَس 1-2 مِنٹَن اَصٕل پٲٹھۍ پھیُر۔ اَتھ منٛز ترٛاوٕ بہٕ یہِ پیسٹ، یُس مےٚ گَنٛڈَن بَنومُت اوس۔ پَتہٕ چھُ یِمَن گَنٛڈَن بیٚیہِ اَصٕل پٲٹھۍ پھیُر دیُن۔ وۄنۍ ترٛاوٕ اَتھ گرٛینٛڈَس منٛز تھوڑا آبہٕ پھِرا اَکھ، یُتھ یہِ اَتھ سورُے نیرِ نٮ۪بَر کُن۔ یوٚتام یہِ خۄشِک گژھِ، تیٖل گژھِ یہِ نٮ۪بَر نیرُن اَتھ، اَمہِ پَتہٕ چھُ اَتھ منٛز رَس ترٛاوُن۔ نُنہٕ چمچہٕ اَکھ ڈۄڈ ترٛاوو، زیادٕ نہٕ کینٛہہ، گَنٛڈنٕے منٛز ترٛاووس۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن چمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اَکھ ڈۄڈ۔ پَتہٕ چھُ یِمَن گَنٛڈَن اَصٕل پٲٹھۍ پھیُر دیُن، تَلٕنۍ چھِ یِم اَصٕل پٲٹھۍ۔ یہِ گژھِ خۄشِک گژھُن، توٚتام چھُ اَتھ پھیُر پھیُر دیُن کنٹِنیوٗ۔ اَتھ کۄکرَس چھُ واریاہ ٹیسٹ گژھان یِتھ پٲٹھۍ، اگر أسۍ تٔلِتھ گَنٛڈٕ ترٛاوو منٛزٕ اَتھ۔ مصالہٕ چھُو تۄہہِ پانَس تام، مصالہٕ کُس کُس ہیٚکِو تُہۍ یوٗز کٔرِتھ۔ أڑۍ چھِنہٕ زیادٕ مصالہٕ کھٮ۪وان کینٛہہ، تُہۍ ہیٚکِو مصالہٕ کَم تہِ یوٗز کٔرِتھ۔ کم سے کم بٲدیان پوڈَر گژھِ توتہِ ترٛاوُن سِنِس، تَمہِ سۭتۍ چھُ واریاہ اَصٕل ٹیسٹ سیُن گژھان۔ وۄنۍ گوٚو یہِ اَصٕل پٲٹھۍ خۄشِک، اَتھ منٛز ترٛاوو رَس چمچہٕ اَکھ زٕ، یَتھ منٛز تھوڑا کۄکرَس پاکھ لَگہِ، کیٛازِ سُہ چھُ مےٚ واریاہ زیادٕ ترٛوٚش توٚلمُت، اس لیے ترٛاووس رَس چمچہٕ اَکھ زٕ، اَتہِ لَگٮ۪س اَصٕل پٲٹھۍ پاکھ۔ بَس یِژٕے رَژھ ہنا ترٛاوٕ بہٕ اَتھ منٛز۔ پَتہٕ کھالوس گرٛٮ۪کہٕ پانٛژھ شےٚ، زیادٕ تہِ چھِنہٕ کۄکُر آسان سِناوُن کینٛہہ، تَتھ گژھِ تھوڑا بہت کَمٕے گرٛٮ۪کہٕ دِنۍ۔ یوٗت کۄکُر دوٚر دوٚر روزِ، تیوٗت چھُ مَزٕ لَگان۔ وۄنۍ یُس مےٚ کۄکُر اوس تٔلِتھ تھوٚومُت، سُہ ترٛاوو سورُے أتھۍ منٛز، یہِ چھِ وۄنۍ گرٛٮ۪کان۔ مصالہٕ چھُ مےٚ گۄڈٕنیتھٕے تیٖلَس منٛز ترٛوومُت، اگر تُہۍ یژھِو، تُہۍ ہیٚکِو بیٚیہِ تہِ مصالہٕ اَتھ یوٗز کٔرِتھ، مگر بہٕ ترٛاوٕ نہٕ اَتھ منٛز بیٚیہِ کانٛہہ تہِ مصالہٕ وۄنۍ، اَتھ ترٛوو مےٚ واریاہ مصالہٕ۔ وۄنۍ تھاووس ٹھانٛڈ پٮ۪ٹھ۔ 10 ٹُو 15 مِنَٹ دِمو اَتھ، کَرون بویِل، گرٛٮ۪کہٕ دِموس، یوٚتام تھوڑا اَتھ رَس کَم گژھِ۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ کۄکُر کوٗتاہ اَصٕل آسہِ گوٚمُت۔ 10-15 مِنَٹ گٔژھِتھ تُل مےٚ یَتھ ٹھانٛڈ تھوٚد، تُہۍ وٕچھِو ماشاء اللہ کۄکُر کوٗتاہ اَصٕل چھُ گوٚمُت، کَلَر کیٛاہ چھُ اَتھ آمُت۔ کۄکَر لِش ما چھِ پھٕٹمٕژ کانٛہہ؟ یہِ چھُ ثوبوٗتٕے روٗدمُت۔ یُتھ گژھِ کۄکُر تَلُن، یہِ گژھِ ثوبوٗتٕے روزُن۔ بیٚیہِ گژھِ نہٕ زیادٕ گرٛٮ۪کہٕ تہِ دِنۍ کِہیٖنۍ، نَتہٕ چھُ یہِ کۄکُر پٮ۪وان ۂرِتھ۔ وۄنۍ ترٛوو مےٚ یَتھ ٹوٗرِس منٛز، تُہۍ وٕچھِو ماشاء اللہ کوٗتاہ اَصٕل چھُ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب۔ بیٚیہِ بَناوَن یِتھَے پٲٹھۍ بایلَر کۄکُر تہٕ گَنٛڈٕ، یا بَناوَن رانَس سۭتۍ کۄکُر۔